قتل غارت اسرائیل وٕنکیٚس فلسطینس، لبنانس، یمنس، یِمن یِمن جاین کران چھُ، چھُ سعودی عرب ٲسِن، چھُ مصر ٲسِن، چھُ اردن ٲسِن، چھِ یِم سارے کنٹریز یِم چھِ، یِمو دۄیو ترٛیٚیو بغٲر، یِم چھِ شریٖکِ جُرم۔ یہِ قتل، یہِ خوٗن چھُ یِہنٛدِ گردن پٮ۪ٹھ۔ تُہۍ وٕچھِو، فرانسس تام ہیوٚتُن کیٛاہ تام ذہنس منٛز، فرانسس تام، دوٚپُکھ، یِمن مہٕ دِیِو ہتھیار، یِم چھِ شُرٮ۪ن ماران۔ فرانسس تام، سعودی عربس آو نہٕ ذہنس منٛز کِہیٖنۍ۔ اردنس آو نہٕ۔ اردن چھُ، اگر یورٕ راکٹ وسان اور فلسطین کُن، اردن چھُ مٔنٛزۍ ترٛاوان راکٹ، کران یِمن ختم۔ کیٛاہ سا؟ مےٚ چھِ وفادٲری کرٕنۍ کٔمۍ سٕنٛز؟ اسرائیل سٕنٛز۔ واضح، یہِ چھُ واضح جنگ، اتھ منٛز چھُنہٕ کِہیٖنۍ۔ وۄنۍ یِمن وۄنۍ شفاف سٲزی کرٕنۍ ٲس، یِمن لُکن فِکرِ تارُن اوس، یہِ نہ چھُنہٕ جنگ فقط اسرائیل لبنان، اسرائیل فلسطین کینٛہہ، یہِ چھُ جنگ پوٗرٕ دُنیاہس منٛز۔ تِم چھِ لٔگۍمٕتۍ کہِ یِم چھِنہ عبداللہ ابن سبا سُنٛد قوم، یِم چھِنہٕ، یِمن مُسلمان وننُے چھُ غلط۔ تِم چھِ لٔگۍمٕتۍ یِژھ ذہنیت بناوان، کیازِ خجل تہٕ رسوا گٔے نا، خۄدایَن دِوتھ وٲجِکھ نا، ناموٗس تِہُنٛد آو لوٗٹھ۔ اگر أسۍ وۄنۍ فرقہٕ حساب، مذہب حساب کتھ کرو، غزہ ہس منٛز کم چھِ؟ تِم چھِنہٕ اہلِ سُنت۔ تتہِ کُس چھُ؟ تتہِ کم چھِ تِم یِمو امیر المومنین سُنٛد کلمہٕ پوٚرمُت؟ تتہِ چھِنہٕ سٲری اہلِ سُنت۔ زٕ واضح۔ یُس مےٚ ترٛیٚیِم ووٚنوُ، ترٛیٚیِم گوٚو بیٛاکھ نموٗدار۔ ترٛیٚیِم فرنٹ بنیو، تِمو دوٚپ، نہ کرو أسۍ یٲری پننٮ۪ن مُسلمانن، نہ ہٮ۪مو أسۍ دُشمنی اسرائیلٕچ مٔلۍ۔ أسۍ کرو مسجدن منٛز دُعا، خۄدایا، ییٚمہِ شب کہِ برکت، ییٚمہِ دۄہ کہِ برکت، ییٚمہِ ساعت کہِ برکت، یِمن کر نصرت و فتح۔ تُہۍ تھوٚد کیازِ ؤتھِو نہٕ؟ نہ، تیٖژاہ ہٮ۪کتھا چھَنہٕ کینٛہہ۔ اَسہِ چھُ یہِ مونمُت کہِ أسۍ ہٮ۪کو نہٕ اسرائیل و امریکہ و یِم أمۍ سٕنٛدۍ ایلایز چھِ، أسۍ ہٮ۪کو نہٕ أمِس خلاف جنگ لٔڑِتھ۔ یِم چھِ تِم جایہِ ییٚتہِ مسجدن منٛز قرآن پرنہٕ چھُ یِوان، ییٚتہِ لۄکچہِ سوٗرٕ نٮ۪مازن منٛز چھَنہٕ پرنہٕ یِوان، بلکہِ چھِ رکوع، اکھ اکھ رکوع نٮ۪مازن منٛز پرنہٕ یِوان۔ یِم چھِ تِم جایہِ ییٚتنَس قٲری قرآن چھِ، ییٚتنَس حٲفظ قرآن چھِ، یِم چھِ تِم جایہِ۔ یِم چھِ تِم مُلُک یَتھ منٛز کثیٖر آبٲدی مُسلمانَن ہٕنٛز چھِ۔ یِم چھِ تِم مُلُک ییٚتنَس مُتبرک مکان مُسلمانَن ہٕنٛدۍ چھِ۔ یِم چھِ تِم، اگر یِم یِکوَٹہٕ گژھن، کٔژَن تام گٲنٛٹَن منٛز گژھِ فٲصلہٕ، اگر یِم یِکوَٹہٕ گژھن۔ مگر نہ چھِ یِم دِوان یِمَن ساتھ۔ ییٚلہِ یِم چھِکھ وَنان، اَہَن، یا دُشمَن ہا چھُ، یا چھُ اِسلامَس خلاف، یا چھُ مُسلمانَن خلاف، دَپان چھِ، کینٛہہ چھُنہٕ پَرواے، أسۍ دِمو نہٕ پَنٕنۍ اِیر سپیس یوٗز کَرنہٕ کِہیٖنۍ۔ خب، ییٚلہِ أمِس اِیر سپیس چٲنۍ یوٗز آسہِ کَرٕنۍ، یہِ کَری نہٕ ژےٚ گۄڈٕنٮ۪تھ رِکویسٹ کینٛہہ، کیٛازِ أمۍ سُنٛد نیچرٕے چھُنہٕ تہِ۔ یہِ چھُنہٕ رِکویسٹ کَران، یہِ یی تُلہِ پَنٕنۍ جہاز چانہِ، ژٕ کَرہَس زیادٕ کھۄتہٕ اَکھ بَم لَگایی ژےٚ تہِ۔ ژےٚ تہِ کَری أتھۍ منٛز، دَپی، یہِ ہسا چھُ اینٹی سِوِلایزیشن۔ تہٕ یُس یہِ مٔنٛزِم گرُپ چھُ، یہِ چھُ شریٖک تِمن ظٲلمن، یِم وٕنکیٚس ظُلم کران چھِ مُسلمانن پٮ۪ٹھ۔ در حالانکہ أسۍ وَنو کہِ أسۍ حُسنِ ظن تھاوو، نہ چھِ یِہٕنٛز رۄپَے لگان، نہ چھِ یِہٕنٛدۍ افراد اور گژھان، نہ چھُ کینٛہہ، مگر یِم چھِ شریٖک۔ یُس قتل غارت اسرائیل وٕنکیٚس فلسطینس، لبنانس، یمنس، یِمن یِمن جاین کران چھُ، چھُ سعودی عرب ٲسِن، چھُ مصر ٲسِن، چھُ اردن ٲسِن، چھِ یِم سارے کنٹریز یِم چھِ، یِمو دۄیو ترٛیٚیو بغٲر، یِم چھِ شریٖکِ جُرم یِمن۔ یہِ قتل، یہِ خوٗن چھُ یِہنٛدِ گردن پٮ۪ٹھ۔ اسرائیل چھُ وٕنکیٚس لُکن، تُہۍ وٕچھِو، فرانسس تام ہیوٚتُن کیٛاہ تام ذہنس منٛز، فرانسس تام، دوٚپُکھ، ہے، یِمن مہٕ دِیِو ہتھیار، یِم چھِ شُرٮ۪ن ماران۔ فرانسس تام، سعودی عربس آو نہٕ ذہنس منٛز کِہیٖنۍ۔ اردنس آو نہٕ۔ اردن چھُ، اگر یورٕ راکٹ وسان اور فلسطین کُن، اردن چھُ مٔنٛزۍ ترٛاوان راکٹ، کران یِمن ختم۔ کیٛاہ سا؟ مےٚ چھِ وفادٲری کرٕنۍ کٔمۍ سٕنٛز؟ اسرائیل سٕنٛز۔ واضح، یہِ چھُ واضح جنگ، اتھ منٛز چھُنہٕ کِہیٖنۍ۔ وۄنۍ یِمن وۄنۍ شفاف سٲزی کرٕنۍ ٲس، یِمن لُکن فِکرِ تارُن اوس، ہے، یہِ نہ چھُنہٕ جنگ فقط اسرائیل لبنان، اسرائیل فلسطین کینٛہہ، یہِ چھُ جنگ پوٗرٕ دُنیاہس منٛز۔ تِم چھِ لٔگۍمٕتۍ کہِ یِم چھِنہ عبداللہ ابن سبا سُنٛد قوم، یِم چھِنہٕ، یِمن مُسلمان وننُے چھُ غلط۔ تِم چھِ لٔگۍمٕتۍ یِژھ ذہنیت بناوان، کیازِ خجل تہٕ رسوا گٔے نا، خۄدایَن دِوتھ وٲجِکھ نا، ناموٗس تِہُنٛد آو لوٗٹھ۔ اگر أسۍ وۄنۍ فرقہٕ حساب، مذہب حساب کتھ کرو، غزہس منٛز کم چھِ؟ تِم چھِنہٕ اہلِ سُنت۔ تتہِ کُس شیعہ چھُ؟ تَتہِ کم چھِ تِم یِمو امیر المومنین سُنٛد کلمہٕ پوٚرمُت؟ تَتہِ چھِنہٕ سٲری اہلِ سُنت۔ اگر تَتہِ أکِس زنانہِ ناموٗس لوٗٹنہٕ آو، یہِ گوٚو نا دۄن عرب مُسلمانن ہُنٛد ناموٗس؟ اگر اکھ شُر مارنہٕ آو، یہِ مورُکھ نا دۄن عربن، یہِ مٲرِکھ نا زٕ عرب، کتہِ چھِ؟ تھوٚد ؤتھۍزیو، یِم ٹینک یِم گرِ چھِو تھٲومٕتۍ، یِم فایٹر جیٹ یِم گرِ چھِو تھٲومٕتۍ، یِم ہتھیار یِم گرن منٛز چھِو تھٲومٕتۍ، ؤتھۍزیو، کٔرۍزیو۔ اتہِ کم ؤتھۍ؟ اتہِ ؤتھۍ تِمے کہِ یا علی، شۄنٛگان کیٛازِ چھُکھ نہٕ؟ بہٕ چھُس دَپان، اگر بہٕ نِندٕر ترٛاوٕ، اکھ یتیٖم آسہِ ودان۔ اتہِ ؤتھۍ یِمے۔ دوٚپُکھ، تۄہہِ کیٛاہ گوٚو؟ دوٚپُکھ، أسۍ کُس بُتھ دِمو؟ اَسہِ چھُنہ بُتھ دیُن۔ یحییٰ سنوار شہیٖد، تِہُنٛد فرماوُن چھُ، مےٚ چھُ قول امیر المومنین سُنٛد، سُنی، اہلِ سُنت نفر، مےٚ چھُ قول امیر المومنین سُنٛد یاد، یہِ فرماوان چھُ، اکھ دۄہ چھُ چون، اکھ دۄہ چھُ ژےٚ خلاف۔ یا یِتھ کٔنۍ کہِ أکِس دۄہس چھِ ژےٚ خۄدایَن زندگی لیٚچھمٕژ، اگر تمام دُنیا تہِ یژھی مارُن، ژےٚ ماری نہٕ کٕہٕنۍ۔ اکھ دۄہ چھُے ژےٚ موت، تَمہِ دۄہ اگر تمام دُنیا تہِ یژھی ژےٚ بچاوُن، ژٕ بچکھ نہٕ۔ وۄنۍ وٕچھ ژٕ موت کیٛاہ چھُ، مےٚ چھُ کرُن موت انتخاب۔ نُماد، سِمبل بنیو تٔمۍ سُنٛد صوفس پٮ۪ٹھ بِہِتھ سُہ لٔکرِ ٹُکرٕ تُلُن، سُہ لگاوُن ڈرونس۔ طوٗفان ووٚتھ تَمہِ سۭتۍ۔ کیٛاہ سا؟ أمۍ رٔٹ وَتھ سۄے یۄس مکتبہ اہلِ بیتٕچ چھِ۔ أمۍ رٔٹ وَتھ سۄے۔ سید حسن نصراللہ ٲسۍتن، سید صفی الدین ٲسۍتن، اسماعیل ہنیہ، یِم تہِ شہداء یِم اَتھ منٛز گٔے، طوفان الاقصیٰ ہس منٛز، اَمہِ برونٛٹھ گٔے، یِم کۄس وَتھ؟ یہِ چھُنہ کربلا۔ أمی یحییٰ ہن ووٚن نا، دوٚپنکھ، یا چھُ اَسہِ فلسطین آزاد کرُن یا گژھِ ییٚتہِ کربلا۔ أمی ووٚن نا۔ أمۍ کتہِ اوٚن، اَمہِ جہادُک کانسیپٹ کتہِ اوٚن؟ سعودی عربہٕ منٛز اوٚن نہٕ۔ کتہِ اوٚن؟ یِم یمنٕکۍ یِم چھِ چپنہِ لٲگِتھ، یِمو بیلسٹک میزایل بنٲے، یِمو ووٚن أسۍ، یُس آغاز ووٚن، ییٚلہِ انسان ونہِ نا بہٕ ہٮ۪کہٕ، سُہ چھُ ہٮ۪کان۔ بہٕ ہسا ہٮ۪کہٕ کٔرِتھ، سُہ چھُ کران۔ یِمن بِچارٮ۪ن نہٕ کِہیٖنۍ، یِم ؤتھۍ کۄٹھٮ۪ن پٮ۪ٹھ، آز بنے یِم بڑٮ۪ن بڑٮ۪ن طاقتن خطرٕ، یِمو کتہِ اوٚن؟ یِم کم چھِ؟ یِم چھِنہ اَمے مکتبٕکۍ شُرۍ؟ یِم چھِنہ امام حسین مکتبٕکۍ شُرۍ؟ یِم چھِ تی یہِ قرآن وَنان چھُ، بہٕ چھُسو تۄہہِ پتہٕ، تُہۍ ؤتھِو، تھوٚد ؤتھِو، بہٕ چھُسو تۄہہِ پتہٕ۔ اکھ ظُلُم چھُ گژھان، یِم قتلہٕ غارت گژھان، بیٛاکھ ظُلُم چھُ گژھان یِتھٮ۪ن خطیٖبن، یِتھٮ۪ن لیکھن والٮ۪ن، یِتھٮ۪ن عٲلمن ہٕنٛدِ زبٲنۍ، یِم اتھ بڑٕ بدل طریٖقہٕ پیش کران۔ مکتبِ تشیع چھُ مکتبِ شہادت۔ اگر مرنہٕ سۭتۍ تحریٖک آسہِ ہا مران، یہِ مکتب آسہِ ہا کربلاہس منٛز دفن گوٚمُت۔ یہِ چھُنہٕ افرادو سۭتۍ کار پکان پتہٕ، اتھ چھِ قۄربٲنی پٮ۪وان۔ ییٖژاہ قۄربٲنی دِمو، تیوٗت چھُ اتھ حیات میلان۔ کُنہِ قلیٖل وقتہٕ خٲطرٕ چھُ باسان نۄقصان گوٚو۔ سید حسن نصراللہ ہیوٗ نفر، یُس لۄکچارٕ پٮ۪ٹھ أتھۍ سۭتۍ روٗد، یُس اکھ مجسمہٕ بنیومُت اوس ریزسٹنٹ تہٕ مقاومتُک۔ خوب، سید حسن نصراللہ گوٚو شہیٖد، مقاومت مۄکلے؟ نہ، قطعاً نہٕ۔ یہِ رہبر فرماوان، حزب اللہ گژھِ دۄہ کھۄتہٕ دۄہ زیادٕ قوی۔ بالکل گوٚو۔ گۄڈٕنِکہِ ہفتہٕ اوس باسان لبنانس منٛز کیٛاہ تام ہیوٚت بوٚڑ اثرا پیوٚو، ظٲہِر کِنۍ مۄکلیو حزب اللہ۔ نہ، دوٚیمہِ ہفتہٕ پٮ۪ٹھ گوٚو بیٚیہِ تی۔ کہِ بعضیو ووٚن، دوٚپُکھ، ہے، اَسہِ چھُ باسان سید حسن نصراللہ چھُ زِندَے، یِم حملہٕ چھِ تٔمۍ سٕنٛدِ کمانڈِ منٛز گژھان۔ گوٚو، کُس تام چھُ پتہٕ کنہِ یُس کمانڈ کران چھُ، سیٚزٕے کتھا۔ اسرائیلس چھُ بقاوُک جنگ۔ اسرائیل چھُ do or die۔ اسرائیل چھُنہٕ وٕنکیٚس بیک فُٹس پٮ۪ٹھ یِنس تیار۔ اسرائیلس اگر اکہِ وقتہٕ 20 نفر ونہن، یہِ اوس ٹینک وینک تُلان ژلان، آز مۄکلے أمِس راتھ دۄہس منٛز گٔے کۭتۍ تام ٹینک۔ یِم ٹینک چھِنہٕ معموٗلی یِم سٲنۍ ٹینک کینٛہہ، یہِ چھُ اکھ بٔڑ بار اکھ ٹیکنالوجی اکھ۔ کۭتیاہ نفر موٗدۍ یِہِنٛدۍ۔ آز چھُنہٕ اسرائیل بیک فُٹس پٮ۪ٹھ یِنس تیار کینٛہہ۔ آز چھُ اسرائیل دپان، نہ، یا زینہٕ یا گژھٕ ختم۔ کیٛازِ اگر بہٕ واپس کھوٚتُس، مےٚ مۄکلیو سورُے، أمِس ژلن سٲری۔ یہِ چھُ آمُت تمام پنٕنۍ ہتھیار ہٮ۪تھ مٲدانس منٛز۔ یہِ چھُ یژھان یمن رٹُن، یہِ چھُ یژھان لبنان رٹُن، یہِ چھُ یژھان سیٖریا رٹُن، ٲخری ٹارگیٹ چھُ أمِس ایران۔ أمِس چھُ یہِ کرُن۔ یہِ چھُ واضح چیٖز۔ چوٗنٛکہِ ایرانن چھُ پنُن مقصد بنوومُت، اسرائیل گژھِ نہٕ یتھ مِڈل ایٖسٹس منٛز وجوٗد آسُن امیُک، یہِ چھُ آز نتہٕ پگاہ ختم کرُن۔ اسرائیلن چھِ بدل طریٖقہٕ، بدل مُختٔلِف جاین پنٕنۍ یِم محاذ کھوٗلمٕتۍ۔ ہتھیار کم چھِ، امہِ محاذس پٮ۪ٹھ لڑان کم چھِ اسرائیل کہِ بجایہِ؟ مُسلمان، یِم آز ژھۄپہٕ کٔرِتھ چھِ۔ یِمن نہٕ 40,000 لُکن ہٕنٛز، 43,000 لُکن ہٕنٛدۍ خوٗن اَتھِ یِوان چھُ۔ یِمن نہٕ کِہیٖنۍ اَتھِ یِوان۔ یِم چھِ در واقع حمایت کران اسرائیل کِس قتل و غارتس۔ ہُم چھِ سربُلند، یِم چھِ سرفراز، یِم چھِ شہیٖد گژھان، اکھ چھُ گژھان، بیٛاکھ چھُ یِوان۔ یہِ وَتھ روزِ نہٕ خٲلی کینٛہہ۔ یہِ شہیٖد چھُ، أمۍ سٕنٛز کٲمٕے چھُ، أمۍ چھِ وَتھٕے کٔرمٕژ سۄ اختیار۔ یہِ چھُ صُبحن شامن آسان خۄدایَس منٛگان کہِ پروردگارا، مےٚ گٔژھ شہادت۔ امیر المومنین اوس پیٖنٛتہِ پھِرِ پھِرِ یِوان أمۍ پیغمبر اکرم صلی اللہ علیہ وسلم خدمت منٛز، یا رسول اللہ، جنگ مۄکلیو، علی چھُ زِندَے۔ یا رسول اللہ، یُتھ بوٚڑ معرکہٕ آو، امیر المومنین چھُ زِندَے، یہِ کیٛاہ دٔلیٖلہ؟ مےٚ چھُنہ شہیٖد گژھُن؟ یِمن چھُ طلب امہِ شہادتٕچ۔ یِمن چھُ باسان پننہِ جایہِ عٲب اگر یِم، أمۍ سٕے یحییٰ سنوا، مےٚ چھا مرُن ہارٹ اٹیک سۭتۍ، مےٚ چھا مرُن کووِڈ سۭتۍ؟ یِم چھِ پننہِ پانس زانان یہِ چھِ عٲب یِمن۔ ییٚمۍ زندگی گُزٲرمٕژ آسہِ مُجاہدتس منٛز، لُکن ہٕنٛدِس خدمتس منٛز، جہادس منٛز، سُہ کتہِ یژھِ بہٕ گژھٕ مرُن ہارٹ اٹیک سۭتۍ؟ یِمن چھُ افتخار یہِ۔ یِم چھِ درٛامٕتۍ، یِم چھِ صُبحن شامن تسبیح اتھس کٮ۪تھ یِہوٚے آسان خۄدایس منٛگان، اتھٕ زٕ تُلِتھ خۄدایس منٛگان کہِ خۄدایا، اسہِ کر شہادت نصیٖب۔ یِمن چھُنہٕ یہِ عٲب کینٛہہ، یِم چھِ بنان، اکھ چھُ نیران، 10 چھِ بنان پتہٕ پتہٕ۔ کیٛازِ اتھ مکتبس چھِ خۄداین کامیٲبی لیٚچھمٕژ۔ یِم آے، یِم گٔے، خۄداین آسان امہِ کھۄتہٕ بُلند۔ دُشمنس چھِ اکھ قلیٖل وقتہٕ خٲطرٕ خوشی گژھان، ظٲہِر کِنۍ کوٚر مےٚ کُس تام قلعہٕ فتح۔ نہ، سۄ کتھا چھنہٕ، سۄ کتھا چھنہٕ کینٛہہ۔ یتھ خۄدا یٲری کرِ، یتھ قومس خۄداے سٕنٛزِ نُصرت سۭتۍ آسہِ، سُہ قوم چھُنہٕ کُنہِ تہِ حالتس منٛز ناکام گژھان کینٛہہ۔ اُتار چڑھاو چھُ یِوان، اُتار چڑھاو چھُ یِوان۔ آ، کوٗشِش بیٚیہِ کرٕ عرض، قرآن، قرآن، قرآن۔ یُس قرآن اَسہِ وَنان چھُ، یِم اُتار چڑھاو ییٚلہِ تۄہہِ یِنو، تۄہہِ کِتھ کٔنۍ چھُ یِمو نِش عبوٗر کَرُن۔ قرآن وغٲرٕ وَنہِ نہٕ یہِ، ییٚمِچ تفسیٖر پَتہٕ سُنّتِ رسوٗلِ خۄدا صلی اللہ علیہ وسلم۔